السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسَن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس وایرل ویٖڈیو کلپہِ مُتعلِق رِیَکشَن دِنہٕ وٲلۍ۔ دوستو، بہٕ بَناوو نہٕ اَتھ پٮ۪ٹھ ویٖڈیو کینٛہہ، مگر دوستو، یُتھُے مےٚ یہِ وُچھ سوشل میٖڈیاہَس پٮ۪ٹھ، بہٕ گوٚوُس مجبوٗر اَتھ پٮ۪ٹھ ویٖڈیو بَناونہٕ خٲطرٕ۔ دوستو، تُہۍ ٲسِو یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ تہِ وُچھان۔ یہِ ویٖڈیو کلپ چھُ وٕنکیٚنَس پرٛٮ۪تھ کُنہِ سایٹہِ پٮ۪ٹھ وایرل چلان۔ اَتھ ویٖڈیو کلپہِ منٛز ہیٚکِو تُہۍ وُچھِتھ دوستو، اَکھ ٹیٖچر، بیٚیہِ کینٛہہ سٹوڈنٹ۔ اَتھ منٛز چھِ اَکھ گٔرل سٹوڈنٹ۔ دوستو، یہِ ٹیٖچر چھِ أمِس ڈانس کرناوان، ناگِن ڈانس۔ یہِ چھِ أمِس بالکل ایکشن ہاوان، "ژٕ کر یہِ یِتھ پٲٹھۍ، ژٕ کر یِتھ پٲٹھۍ۔" دوستو، یہِ چھِ بڑٕ شرمندگی ہٕنٛز کتھ۔ اکھ ٹیٖچر یُس زن دوستو مٲلِس بجا چھِ آسان، یعنی دوستو 10 ٹُو 4 بجے تام چھِ آسان أکِس اُستادس نِش۔ أکِس اُستادس چھِ یِوان مٲلِس برابر رُتبہٕ دِنہٕ، پتہٕ یِہوٚے مول کرنایہِ پننہِ کورِ ناگِن ڈانس۔ یہِ چھِنہ اَسہِ خٲطرٕ شرم؟ أکِس اُستاد سٕنٛدِ بدولتہٕ سۭتۍ چھِ بنان اکھ شُر انجینئر، بیٛاکھ بنان ڈاکٹر، بیٛاکھ بنان پروفیسر، بیٛاکھ کران بیٚیہِ کینٛہہ۔ دوستو، یہِ چھِ أکِس اُستاد سٕنٛز مہربٲنی۔ تۄہہِ آسیو پتہ، علم چھُ گاش، مگر دوستو، یِم چھِ آز زیادَے لٔگۍمٕتۍ آوُٹ آف کنٹرول گژھنہِ، یعنی اَسہِ چھِ پتہ گاش، مگر یوٗت گاش نہٕ کینٛہہ۔ میانہِ ویٖڈیو بناونُک مقصد چھُنہٕ کینٛہہ بہٕ واتناو کٲنٛسہِ ہیٹ یا مےٚ اوس نہٕ کانٛہہ ٹاپِک کینٛہہ، مےٚ بنوو اَتھ پٮ۪ٹھ ویٖڈیو، واللہ گوٚوُس بہٕ مجبوٗر۔ چھِنہ وَنان رہا نہیں گیا۔ تی گوٚو مےٚ سۭتۍ، ییٚلہِ مےٚ یہِ ویٖڈیو کلپ سوشل میٖڈیاہَس پٮ۪ٹھ وُچھ، مےٚ گوٚو خبر کیٛاہ، مےٚ ووٚن ضروٗری واتناو بہٕ لُکَن تام یہِ میسیج۔ باقٕے دوستو، وۄنۍ کٔرۍزیو خۄدایَس کُن یِہے دُعا کہِ خۄدا صٲبا سٲنِس کشمیٖرَس کَرِ حفاظت، بیٚیہِ ییٚتہِ کٮ۪ن لُکَن ہاو اَصلٕچ وَتھ۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔